اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد وۄستاد محمد اکبر لون، ٹیٖچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون ڈنگیٹ۔ ٹاٹھیو بچو، یُس أسۍ سبق پران چھِ اول سول، اَمہِ کُے سبقُک آز چھُ اَسہِ بیٛاکھ پیراگراف۔ برونٛہہ کُن پکو أسۍ، ماسٹر جی کیٛاہ چھُ وَنان، روہی جواب۔ تہٕ گوٚبرو، یہِ چھُ ژوٗرمہِ جمٲژ خٲطرٕ، پیج نمبر 51س پٮ۪ٹھ کٔڑِو تُہۍ، لاسٹ پیراگراف چھُ یہِ بۄنہٕ کَنہِ، ماسٹر جی وَنان أمِس روہی جواب۔ تھٲیِو گوٚبرو نظر، بہٕ پَرٕ، تُہۍ تھٲیِو توجہ۔ ہاں، ماسٹر جی، تہِ چھُ پوٚز، تہِ چھُ پوٚز۔ غذا گژھِ متوازن آسُن، غذا گژھِ متوازن آسُن، صاف آسُن۔ بانہٕ گژھن صاف آسٕنۍ۔ کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہ صاف تھاوُن۔ گوٚو گوٚبرو، ماسٹر جی چھُ وَنان، روہی، گوٚبرا، متوازن غذا کیٛاہ گوٚو؟ یہِ چھُ پوٚز، یہِ چھُ أمِس وَنان، یہِ گوٚو ٹھیٖک۔ متوازن غذا گوٚو اَسہِ پَزِ بانہٕ تھاوٕنۍ صاف، یُس یہِ کھٮ۪ن چھُ، یہِ گژھِ صاف آسٕنۍ۔ یُس یہِ کھٮ۪نہٕ وول چھُ، یَس یہِ کھیوٚن چھُ، یہِ گژھِ پَنٕنۍ اَتھٕ چھَلُن، دَنٛد صاف تھاوُن۔ اَما پوٚز، اول سول گوٚو نہٕ متوازن غذا۔ ماسٹر جی چھُ وَنان یِمَن، گوٚبرو، تۄہہِ چھُو پَتہ، اول سولٕے مطلب، یہِ گوٚو نہٕ متوازن غذا۔ اول سول چھُنہٕ صاف آسان۔ گوٚو، یہِ چھَنہٕ یہِ کھٮ۪ن آسان صاف کینٛہہ۔ مٲلَن تہٕ وَرسَن منٛز چھِ اکثر کھٮ۪نہٕ چیٖز ناصاف آسان۔ گوٚو گوٚبرو، یُس یہِ تُہۍ مٲلَن چھُو گژھان یا وَرسہٕ چھُ کُنہِ جایہِ آسان، کینٛہہ چھُ آسان، اَتہِ چھُ مٲلہٕ وٲلہٕ آسان، یِم چیٖز چھِنہٕ صاف آسان کینٛہہ۔ کیٛازِ چھِنہٕ صاف آسان؟ اَتھ چھُنہٕ تیٖل آسان ٹھیٖک کینٛہہ، اَتھ چھُ گنٛدٕ تیٖل آسان، اَتھ چھَنہٕ صفٲیی آسان کِہیٖنۍ۔ یِم چھِ یِتھَے کٔنۍ اورٕ رَلاوان کَران، ٲلوٕ مُج بَناوان یا بیٚیہِ کانٛہہ چیٖز بَناوان یا بیٚیہِ کانٛہہ پۄکارِ بَناوان، یُس تہِ چیٖز یِم بَناوان، یہِ چھِ مِلاوَٹھ آسان، یہِ چھُنہٕ صاف آسان کینٛہہ۔ لہذا پَزِ اَسہِ احتیاط کَرُن یِم چیٖز کھٮ۪نَس منٛز۔ ماسٹر جی چھُ وَنان یِمَن، گوٚبرو، تۄہہِ چھُو پَتہ، اول سول کھٮ۪ن گٔے نہٕ صاف آسان۔ اول سول یُس چھُ، یہِ چھُنہٕ صاف کھٮ۪ن آسان کینٛہہ۔ مٲلَن تہٕ وَرسَن منٛز چھِنہٕ آسان کھٮ۪ن چیٖز صاف۔ گوٚو، مٲلَن منٛز تہٕ وَرسَن منٛز تھوٚوُ تۄہہِ یاد، یِمَن منٛز یِم چیٖز، کھٮ۪نہٕ چیٖز چھِ آسان، یِم چھِ ناصاف آسان، یِم چھِنہٕ ٹھیٖک آسان کینٛہہ۔ یِتھۍ واریاہ چیٖز کھیٚنۍ ما گوٚو متوازن غذا؟ یِم گنٛدٕ چیٖز کھٮ۪مو أسۍ، یِم گوٚوا متوازن غذا؟ گوٚبرو، یہِ گوٚو نہٕ متوازن غذا کینٛہہ۔ گوٚو، یہِ چھُ وَنان یِمَن، سَمجھاوان یِمَن ماسٹر جی، دَپان چھُ، گوٚبرو، یُس یہِ اول سول تۄہہِ مےٚ ووٚن، اول سول کھٮ۪ن گٔے نہٕ صاف آسان کینٛہہ۔ اَسہِ پَزِ نہٕ یِم چیٖز کھیٚنۍ کینٛہہ۔ اَسہِ پَزِ نہٕ مٲلَن تہٕ وَرسَن منٛز یِم چیٖز کھیٚنۍ کینٛہہ۔ کیٛازِ؟ اَتہِ چھَنہٕ صفٲیی آسان کینٛہہ۔ اَتھ منٛز چھُ اَہَم چیٖز صفٲیی۔ صفٲیی چھَنہٕ آسان کینٛہہ۔ اَتھ چھِ مِلاوٹی آسان۔ اَسہِ پَزَن نہٕ یِم چیٖز کھیٚنۍ کینٛہہ۔ عدنان چھُ وَنان، سر، تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ آیہِ عدنانَن کوٚر سوال بیٚیہِ ماسٹر جی یَس۔ دوٚپنَس، وَن حظ، اَدٕ تیٚلہِ کُس چیٖز چھُ آسان متوازن؟ تیٚلہِ کیٛاہ چیٖز چھِ متوازن؟ تیٚلہِ کُس کھٮ۪ن چھُ متوازن؟ عدنان، سر، تیٚلہِ ماسٹر جی، عدنان ییٚلہِ ووٚن سوال أمِس، تیٚلہِ کیٛاہ حظ گوٚو متوازن غذا؟ ماسٹر جی چھُ وَنان، ماسٹر جی، مُنٲسِب مقدارس منٛز اَکہِ ساتہٕ کھٮ۪ن، صاف تہٕ شوٗژ چیٖز کھٮ۪نہٕ، مثلاً صُبحٲے زَنہٕ کھیٚیہِ کانٛہہ ژۄچہِ ہنا، چایہِ پیالہٕ ہن۔ ژۄچہِ سۭتی ماچھِ رژھا تہِ، سِوِتھ ٹھوٗلہٕ ہنا۔ اَمہِ سۭتۍ روزِ تس صحت ٹھیٖک۔ گوٚو گوٚبرو، ماسٹر جی چھُ وَنان أمِس، دَپان چھُس، اگر تُہۍ صُبحٲے اَتھ چایہِ کپ ہنا چیٚیِو، تَتھ سۭتۍ کھیٚیِو ژۄچہِ ہنا، تَتھ ژۄچہِ مٔتھِو ماچھِ رژھا تہِ۔ بیٚیہِ ٲسِو کھٮ۪وان سِوِتھ ٹھوٗلہٕ ہنا تہِ۔ اَمہِ سۭتۍ چھُ صحت ٹھیٖک روزان۔ عدنان چھُ وَنان واپس، کَس وَنان؟ ماسٹر جی یَس، سر، مےٚ توٚر وۄنۍ فِکرِ۔ یہِ چھُ وَنان أمِس، مےٚ توٚر فِکرِ۔ کَس وَنان چھُ؟ ماسٹر جی یَس۔ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت، کہِ بہٕ کیٛازِ اوسُس ہُمہِ سۭتۍ بٮ۪مار پیوٚمُت۔ أمۍ اوس نہ کھیوٚمُت ہُتھ مٲلَس منٛز اولہٕ سول، تہٕ أمِس آو وۄنۍ سمجھ اولہٕ سول پَزِ نہٕ اَسہِ کھیوٚن کِہیٖنۍ۔ لہذا یُس اَسہِ یہِ سبق اوس، یہِ کوٚر اَسہِ آز کمپلیٖٹ۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔